تُہۍ چھُو بوٗزمُت، بہٕ پیٛانو یاد، فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ امیر المومنین رضی اللہ تعالیٰ، یِہوے چھُ سوارِ پٮ۪ٹھ سوان، ساتھی چھِ سۭتۍ، یِم چھِ سفر کرن وتہِ، ساتھی چھِ سفر کرن وتہِ، أکِس جایہِ وٲتۍ، بُڈٕ موج سمکھے أمۍ دِژ کرٛیکے فاروق رضی اللہ تعالیٰ، اے فاروق گُڈ رُکاو، گُڈِ پٮ۪ٹھ وَس بۄن، بُڈٕ موج چھے حالو کرن، کرن چھِ کٔمِس؟ امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہس، فاروق اعظم رضی اللہ تعالیٰ عنہن رُکو گُڈ سوارِ پٮ۪ٹھ وۄد بۄن تہٕ درٛاو بُڈٕ ماجہِ نزدیٖک، بُڈٕ ماجہِ نزدیٖک گوٚو، بُڈٕ موج لٔجِس وَننہِ، اے فاروق ژٕ اوسُکھ ژھاوجہِ رَچھن وول، ژٕ اوسُکھ جب رَچھن وول، یعنی ییٚمہِ برٛونٛہہ اوسُکھ پۄہل، اسلامن بنووُکھ امیر المومنین رضی اللہ تعالیٰ، ییٚلہِ ایمان اوٚنُتھ، ییٚلہِ پنُن رِشتہٕ جوٗڑُتھ پروردِگارس سۭتۍ، ییٚلہِ پنُن تعلق جوٗڑُتھ پروردِگار عالمیٖنن سۭتۍ، پہلِچہِ جایہِ پٮ۪ٹھ تُلنکھ، پتھر پٮ۪ٹھ تُلنکھ، آسمانس کھورنکھ، سٲرسٕے زٔمیٖنس بنونکھ امیر المومنین، بیٚیہِ بنونکھ پنُن یار، بیٚیہِ بنووُکھ رب العالمیٖنن ساتھی با رسول اللہ صلی اللہ علیہ وسلم۔ فاروق أمسٕے ربس سۭتۍ تھٲیزِ رِشتہٕ، أمسٕے ربس سۭتۍ تھٲیزِ رِشتہٕ تہٕ نیر خۄدایس حوالہٕ۔ فاروق اعظم رضی اللہ تعالیٰ عنہ درٛاو، یہِ ووت ساتھیَن نِش، ساتھی لٔگِس عرض کرنہِ، امیر المومنین ژٕ کیٛازِ گوٚو بُڈٕ ماجہِ نزدیٖک، ژےٚ کیٛازِ بوٗزُتھ یِتھ پٲٹھۍ أمۍ سُنٛد، أمِس ؤنۍ زِ پاک محلس اندر امیٖر المومنیٖنس نِش یی، بلکہِ ژٕے گوٚوکھ اکہِ یالو پیدل پکن پکن۔ ساتھیو أمۍ مےٚ سوال پرٛژھن والیو، تُہۍ کیٛاہ پتہ یہِ بُڈٕ موجا کۄس؟ ییٚمۍ بُڈٕ موجہِ آلو کوٚر امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہس، واللہ اگر مےٚ یہِ صُبحن آلو کرِ ہے، شام تام تھایم کھڑا، شام تام روزِ ہا کھڑا فاروق اعظم رضی اللہ تعالیٰ عنہ، تُہۍ کیٛاہ زٲنۍہوٗن یہِ موج؟ تُہۍ کیٛاہ پرٛزنٲوہوٗن یہِ موج؟ یہِ موج ہا بچہِ سۄ موجا، یہِ موج چھِ سۄ موج، ییٚمۍ ییٚلہِ أمۍ حظ جوٗڑ آسمان کِس آگس سۭتۍ رِشتہٕ، آسمانٕکۍ آگن کوٚر قرآنٕکۍ آیات بجنات نٲزِل، دوٚپنس موجہِ ژےٚ جوٗڑُتھ رۄبس سۭتۍ رِشتہٕ، چٲنِس دِلس تہِ قرار ذاتِ ذُل جلالِ حضرتِ اللہ جل جلالہُ جل شانہ۔ ساتھی گٔے نہ حٲران، ہے یہِ کۄس عظمت واجے موج؟ دوٚپنس اے فاروق رضی اللہ تعالیٰ عنہ، اسہِ تہِ بوزناو یہِ موج۔ دوٚپنس دُہاب گُزریو، یتھ مدیٖنس اندر چھِ پنٕنۍ لمحات گُزارن، پنٕنۍ تربیت کرن، بہ ہسا تہِ معلم انسانیت جناب محمد رسول اللہ۔ یہِ بُڈٕ موجا تہِ چھِ ایمان واجی، پنٕنِس خانٛدارس سۭتۍ لمحات گُزارن، یہِ بُڈٕ موجا تہِ چھِ پنٕنۍ لمحات گُزارن پنٕنِس خانٛدارس سۭتۍ، أمِس گوٚو خانٛدارس سۭتۍ تو تو میو میو، أمۍ سٕنٛدۍ خانٛدارن ووٚن خانٛدارٕے ژٕ چھکھ مےٚ موج۔ عربس سوز رٮ۪واج، ییٚلہِ کانٛہہ خانٛدارنہِ وَنہِ ہے موج، سۄ ٲس موجی یِوان ماننہٕ۔ مگر دۄہ جورا گُزرے، ییٚلہِ یا یِم نرمے، یہِ خانٛدار آو أمِس خانٛدارنہِ نزدیٖک، خانٛدارنہِ لٔجِس رُکاونہِ، دوٚپنس نہ نہ معاشرٕ چھُے نہٕ اِجازت دِوان۔ دوٚپنس وۄنۍ کیٛاہ کرو؟ دوٚپنس وۄنۍ أسۍ گژھو باغ محمد۔ بُڈٕ موج تہٕ بُڈٕ درٛاو، بُڈٕ موج تہٕ بُڈٕ خولا بِنتِ مالِک درٛایہِ پنٛنِس خانٛدارَس سۭتۍ،
یہ سوری واقعہ باونی درخت مت رسول اللہ حجر مبارکس نش و خاندار مو نادر اچن کھولا چائے کرنا سلام علیک یا رسول اللہ صلی اللہ سایان سوری واقعہ کرن پیش بڑ موج اتھے کی نی جواب بنت محمد رسول اللہ صلی اللہ یا رسول اللہ صلی اللہ علیہ وسلم بکیمس نش گس میچ پن خاندار سائے یم بجرک لمحات کت گزار میس مستس وز تو حل یا رسول اللہ صلی اللہ علیہ وسلم بڑ موج سے میان دلش قرار سے میں موج مگر یم دہان کیا نیرن ما یم تکون الہوا ان ہوا اللہ وحی یوہا یوتان رب العالمین شش سوز یوتان رب العالمین پیغام سوز توتا ہکین سے جواب بنت محمد رسول اللہ بڑ ماج تلات دبنا یار شمجیر کیا گو پتھر پیمز بڑ موجا چھے چان دربار آمد امسا چھے پریشونی بنا گسا پنس خاندار سنی جدا اے رب العالمینو آج چھے پنن شکوی حت آمد بڑ موج آج چھے پنن مسلی حت آمد بڑ موج نبی شینی جواب ہے کنوین صلی اللہ علیہ وسلم مگر نبی سن دربار کو دربار چھو رب العالمین سن دربار اد دربار سندر چھو بڑ موج پنن مسائل ہے تمی رب العالمین آج چھے اشت مسائل ہے تمی آج چھے ماج کوڑن ہن مسائل ہے تمی کوڑی چگواری ہن من سختی عرش مجید کیا گو کوڑی کرو کابال گبر کرو کابال من چھے میں ہم شیر نی اولادن پرار ربا کرو صالح اولاد ربا بیمارن کر شبا ماجن کر شبا مالن کر شبا رب ام جیلن من ناحق بانتم کرو کازال رب اشاو امنک بہار اشاو قرارک بہار موج چو ربس کرن زار پار اے عرش مجید کیا گا اللہم انی اشکو الیک اے رب اب سے پن مقدم مطاوی رب العالمین اسنی اے اللہ اب سے پنی خست ہوئی بیان کر پنی فاق کشی بیان کر پن بجرگ دوہت بیان کر بجری کس دو جس پتھر پہ متس تھو تلن والا گا آج چھے رحم چھے پیل ہے تمز بڑ موئی عرش مجید کیا گن سوز جبریل علیہ السلام اے جبریل بن چھے زمین اس پہ ناد لائن بڑ موئی ہائی سوز بڑ موئی جائستہ گین رب ناد دو ہاں ہم کا گا تمس تو گئی مانگن مگر اس تگین مانگن دے ہاں مانگن بغوری قبول کرن مالا گا اذکر اس تے رحمت نزول اذکر اس تے مغفرت نزول رب اچھی من اللہم انکا افول تحب العفا فافونا اللہم انکا افول تحب العفا فاف انا رب العالمین جبریل جبریل عرش جبریل سن نزول تے سبد رب دبن تتنزل علیہم الملائکۃ والروح ماج تے سو جبریل رب اس تے سو جبریل رب ربن دب ماج ون جواب قد سمی اللہ قول الذی تجادلک فی زوجہا سہز میس محبوب ست گفتگو کر میس محبوب ست تکرار کر محبوب عالم صلی اللہ علیہ وسلم پن مسائل ون مگر ربس دت نان عرش مجید آگوس اخ کلام چون بول و تشتقی واللہ یسمع تحاورکما ان اللہ سمیع بصیر